اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. اس کلاس فرسٹ سبجیکٹ اردو، ٹاپک چھ ساز، اوپر سے نیچے لکھے جانے والے حروف. بچوں، ایس پور اوتر پیٹرن، دائیں سے بائیں اور بائیں سے دائیں. آج سے اس پار اوپر سے نیچے لکھے جانے والے حروف، تم حروف یم پیٹ کن اس بن کن بسان چھ لکھان لکھان، تمو منز چھ تمو مز حرف یم پیٹ اس وسان چھ لکھان لکھان بول کول. گوڈنیکوی حرف الف، الف چھ اتھ پٲٹھۍ لکھنا، الف نور گا وا ری انگور، لیوکھ اسہِ الفس پیٹھ وہ لفظ تہِ. یِتھے پٲٹھۍ لیکھو أسۍ بیاکھ لفظ، الف کھاے رے واو ٹے اخروٹ. بیاکھ لفظ لیکھوس، الف نون ڈے الف انڈا. گرو بیٚیہِ یِمو منٛز توے حروٗفی تہجیو منٛز توے تۄہس پٮ۪ٹھ تہِ اگر أسۍ لیکھو حرف، توے چھِ یِتھ پٲٹھۍ لیکھنہٕ، توے واو تۄیلہِ تا توتا، توے بے لام ہے تبلا، توے الف لام بے طالب. بیٚیہِ چھِ یِوان لیکھنہٕ زوے، زوے سۭتۍ لیکھو أسۍ ضروٗف، زوے رے واف ہے ضروٗف، زوے پھے رے ظفر، زوے لام میم ظلم. شاباش. وۄنۍ گوٚو لام، لام تہِ چھِ یِوان پٮ۪ٹھَے بۄن کُن لیکھنہٕ یِتھ پٲٹھۍ لام، لامَس پٮ۪ٹھ اگر أسۍ لفظ ترٛےٚ لیکھو، لام سے لڑکا، بیٚیہِ لیکھو أسۍ لامَس پٮ۪ٹھ لام ٹے وا لٹوٗ، لام کی ڈے لۄکٹے لکڑی. یِتھ پٲٹھۍ وٕچھو تۄہہِ حروٗفی تہجی یِم چھِ تِم چھِ ترٛٮ۪ن گرُپَن منٛز تقسیٖم گژھان. اَکھ گرُپ گوٚو یِم دٔچھنہِ پٮ۪ٹھ کھووُر کُن أسۍ لیکھان چھِ، بیٛاکھ گرُپ گوٚو یِم أسۍ کھووُرِ پٮ۪ٹھ دٔچھُن کُن لیکھان چھِ، اَمہِ پَتہٕ چھُ بیٛاکھ گرُپ یُس پٮ۪ٹھ وَسان چھُ بۄن کُن، اوپر سے نیچے لیکھنہٕ یِوان چھُ. یِم گوٚو تِہنٛد تِمَن حرفَن ہُنٛد گرُپ بٔنٛدی.